ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو جگرو، آز چھُ سون موضوع ہوٲیی جہازُک سبقُک ژوٗرِم حصہٕ۔ اَسہِ پوٚر زِ ہوٲیی جہاز، اَمیُک تجرُبہٕ کَتہِ گوٚو گۄڈٕنٮ۪تھ۔ اَمہِ پتہٕ کوٚر امریکہٕکیو دۄیو بایو ہوٲیی جہاز کہِ گۄڈٕنِکہِ وُڑنُک کامیاب تجرُبہٕ۔ تہٕ تِمن بٲے بارنٮ۪ن کیٛاہ اوس ناو ٹاٹھیو جگرو؟ أکِس کیٛاہ اوس ناو تہٕ بیٚیِس کیٛاہ اوس ناو؟ أکِس اوس ناو وِلبر رایٹ تہٕ بیٚیِس اورول رایٹ۔ ہاں؟ ٹاٹھیو جگرو، یِم کٔمۍ سٕنٛدۍ نیٚچوۍ ٲسۍ؟ یِم ٲسۍ أکِس پادری سٕنٛدۍ نیٚچوۍ۔ تہٕ ٹاٹھیو جگرو، یُس یہِ گۄڈٕنیُک یہِ تجرُبہٕ روٗد، یہِ کۭتِس ٹایمَس روٗد؟ یہِ روٗد صرف 12 سیکنڈن جٲری۔ اَتھ وقتس منٛز کۭتِس ٹایمَس پھیوٗر یہِ جہاز؟ کوٗتاہ یہِ ہا یہِ دوٗر تام گوٚو یہِ جہاز؟ یہِ گوٚو صرف 25 فُٹ تام دوٗر، گوٚو نا؟ أمۍ تجرُبن کیٛاہ کوٚر؟ أمۍ تجرُبن کوٚر دُنیاہَس یقیٖن زِ اِنسان ہیٚکہِ ضروٗر ہوہَس منٛز جاناوارن ہٕنٛدۍ پٲٹھۍ وُڑِتھ۔ تہٕ وۄنۍ کٔمَن آو یہِ وننہٕ کہِ یِم یہِ ہوٲیی جہازٕکۍ اصلی ایجاد کار کم چھِ یِوان ماننہٕ؟ ہوٲیی جہازٕکۍ اصلی ایجاد کار چھِ یِمے زٕ بٲے بار یِوان۔ کُس؟ رایٹ برادران چھِ یِمن ونان۔ کیٛاہ چھِ ونان؟ یعنی اکھ اوس وِلبر رایٹ، بیٚیِس اوس ناو اورول رایٹ۔ گوٚو، یِمے زٕ بٲے چھِ یِوان ماننہٕ ہوٲیی جہازٕکۍ ایجاد کار، یعنی ایجاد کرن وٲلۍ چھِ یِوان یِمے زٕ، یعنی یِمو چھُ کوٚرمُت زیادٕ پہن اَتھ منٛز۔ تہٕ آز چھُ اَسہِ اَمہِ سبقُک ژوٗرِم حصہٕ، صفہٕ نمبر 92۔ ساینس تہٕ ٹیکنالوجی ہٕنٛدِ برکتہٕ کٔر اِنسانن واریاہ ترقی۔ دۄہس راتس تجرُبہٕ کٔرِتھ آیہِ آوازِ ہٕنٛدِ رفتارٕ کھۄتہٕ زیادٕ تیز وُڈن وٲلۍ جہازٕ بناونہٕ۔ ساینس دانو بنٲوۍ راکٹ تہٕ خلٲیی جہاز تہٕ۔ ہوٲیی جہاز چھُ تیوٗت تھوٚد کھسان زِ اَمہِ کِس وُپھٕ وارس چھُنہٕ کانٛہہ چیٖز ٹھوٚر ہٮ۪کان کٔرِتھ۔ بامے تھٔدۍ بال ٲسۍتن، تھدِ کھۄتہٕ تھزٕ عمارت ٲسۍتن یا تھٔدۍ کُلۍ۔ ہوہَس منٛز وُڈنہٕ خٲطرٕ چھُ اَتھ گیسولیٖن طاقت دِوان۔ اِنسان ووت وۄنۍ زوٗنہِ تہٕ سیارن پٮ۪ٹھ تہِ۔ نوِ کھۄتہٕ نٔوۍ تجرُبہٕ چھِ جٲری۔ ہوٲیی جہاز چھُ واریاہ فٲیدٕ مند۔ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تن ہُنٛد سفر گٲنٛٹن منٛز تہٕ گٲنٛٹن ہُنٛد سفر مِنٹن منٛز کٔرِتھ۔ سفر کرن وٲلِس چھُ آرام میلان۔ جنگی جہاز چھِ جنگس دوران کامہِ یِوان لاگنہٕ۔ وۄنۍ چھِ پایلاٹ ورٲے جہاز تہِ بناونہٕ آمٕتۍ۔ ہوٲیی جہاز چھِنہٕ صرف اِنسانن اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان تہٕ اَنان، بلکہِ چھِ مال تہِ اورٕ یور ساران۔ ٹاٹھیو جگرو، یہِ اوس اَسہِ سبق۔ دَپان، ساینس تہٕ ٹیکنالوجی ہٕنٛدِ برکت ہسا کٔر اِنسانن واریاہ ترقی۔ یعنی اکھ دورا، اکھ اوس ابتدٲیی دور، یَتھ أسۍ وَنان چھِ، یعنی گۄڈٕنیُک دور ییٚلہِ اوس، ییٚلہِ کہِ زَن اِنسان اوس نیوٗلٕے ماز کھٮ۪وان، جنگلن منٛز اوس زندگی گُزر بسر کران، یا پتہٕ اوس نہٕ تٔمِس کھٮ۪ن چٮ۪نٕکۍ کانٛہہ حساب کِتابٕے، پلو پوشاکس اوس نہٕ کانٛہہ حساب کِتابٕے۔ تۄہہِ چھُو سوشل ساینس پوٚرمُت۔ پتہٕ اوس سُہ پنہٕ ؤتھر والان، پتہٕ اوس تِمے رٹان، پتہٕ اوس جانورن ماران، پتہٕ اوس تِہنٛز ژَم تُلان، سُہ بستہٕ لاگان، پتہٕ اوس گۄپھن تہٕ غارن منٛز بسان۔ پتہٕ آوُس وارٕ وارٕ سمجھ، پتہٕ ووٚتھ سُہ گام کُن، پتہٕ لوٚگ زِراعتس سۭتۍ کرنہِ سُہ۔ دَپان، مگر ساینسن ہسا کٔر تیٖژ ترقی، تیٖژ ترقی زِ دۄہس راتس تجرُبہٕ کٔرِتھ آیہِ آوازِ ہٕنٛدِ رفتارٕ کھۄتہٕ زیادٕ تیز وُڈن وٲلۍ جہاز تہِ بناونہٕ۔ گوٚو، اکھ دورا اکھ اوس، اِنسان اوس پیدل پکان۔ پتہٕ بنووُن، یعنی گُر سوارِ خٲطرٕ۔ پتہٕ بنووُن کیٛاہ؟ کارٹ لیس، یعنی ویٖل لیس کارٹ۔ پتہٕ بنووُن ریڈ پہیو بغٲر۔ پتہٕ بنووُن ریڈ۔ پتہٕ بنووُن کیٛاہ تام، یعنی وارٕ وارٕ۔ مگر دپان، آز ہسا کٔر ساینسن تیٖژ ترقی زِ اِنسان ہسا چھُ آوازِ ہٕنٛدِ کھۄتہٕ زیادٕ رفتار وٲلۍ جہاز بناوان۔ ساینس دانو بنٲوۍ راکٹ تہٕ خلٲیی جہاز تہِ۔ دپان، ساینس دانو کیٛاہ بنٲوۍ؟ ساینس دانو بنٲوۍ راکٹ، بیٚیہِ بنٲوۍ خلٲیی جہاز۔ خلٲیی جہاز گٔے تِم جہاز یِمو ذٔریعہٕ خلاہس منٛز اِنسان کھسان چھُ، ساینٹسٹ کھسان چھِ، ساینس دان کھسان چھِ۔ تُہۍ مٲنۍ تو، زوٗنہِ پٮ۪ٹھ تہِ ووت نفر۔ ہوٲیی جہاز چھُ تیوٗت تھوٚد کھسان زِ اَمہِ کِس وُپھِ وارس چھُنہٕ کانٛہہ چیٖز ٹھوٚر ہٮ۪کان کٔرِتھ، بامے تھٔدۍ بال ٲسۍتن، تھدِ کھۄتہٕ تھزٕ عمارت ٲسۍتن یا تھٔدۍ کُلۍ۔ ٹاٹھیو جگرو، کجا یعنی 12 سیکنڈن ہُنٛد تجربہٕ۔ پتہٕ پوٚک یہِ جہاز زیادٕ کھۄتہٕ زیادٕ 25 فُٹ دوٗر تام، پوٚک نا؟ مگر دپان، آز کٔر ساینسن تیٖژاہ ترقی زِ اکھ چھِ آوازِ ہٕنٛدِ کھۄتہٕ تیز یِم وُڈان یِم جہاز، بیٚیہِ ہسا چھِ تیوٗت تھوٚد یِم جہاز کھسان، چاہے کۭژاہ تہِ تھٔز عمارت ٲسۍتن، یہِ چھِنہٕ ہٮ۪کان لٲرِتھ کینٛہہ۔ تھدِ کھۄتہٕ تھوٚد کوہ ٲسۍتن، اَمہِ پیٚٹھۍ چھُ پکان، تھدِ کھۄتہٕ تھوٚد عمارت ٲسۍتن، تھدِ کھۄتہٕ تھٔدۍ کُلۍ ٲسۍتن، یعنی اَتھ نہ سا چھُنہٕ ہٮ۪کان ٹھوٚر کٔرِتھ کانٛہہ، ٹھوٚر مطلب گوٚو رُکاوٹ چھُنہٕ اَتھ ہٮ۪کان کٔرِتھ کانٛہہ۔ یعنی ییٖژ کٔر ساینسن ترقی، یِم چیٖز تہِ بنٲوِن۔ ہواہس منٛز وُڈنہٕ خٲطرٕ چھُ اَتھ گیسولین طاقت دِوان۔ دَپان، مگر یُس زَن گیسولین چھُ، گیسولین کیٛاہ گوٚو؟ پٹرولُک ساروٕے کھۄتہٕ انتہٲیی صاف قٕسم۔ دَپان، یُس ہسا یہِ گیسولین چھُ، یہِ گیسولین ہسا چھُ اَتھ، یعنی ہواہس منٛز وُڈنہٕ خٲطرٕ کَتھ؟ اَتھ ہوٲیی جہازس طاقت دِوان۔ اِنسان ووت وُنہِ زوٗنہِ تہٕ سیارن پٮ۪ٹھ، تہٕ نوِ کھۄتہٕ نٔوۍ تجربہٕ چھِ جٲری۔ دَپان، اِنسان ہسا ووت وۄنۍ کیٛاہ، کُجا اَکہِ دۄہ پیدل پَکَن وول اِنسان، ہاں، پَتہٕ اوسُس نہٕ سوارِ ہُنٛد تہِ اِنتظام کینٛہہ۔ دَپان، مگر آز ہسا چھُ اِنسان، یعنی تجربن پٮ۪ٹھ تجربہٕ کران، ہاں، یعنی اِنسان ہسا ووت وۄنۍ زوٗنہِ پٮ۪ٹھ تہِ، تہٕ وۄنۍ چھُ نوِ کھۄتہٕ نٔوۍ تجربہٕ تہِ کران، یعنی زوٗنہِ پٮ۪ٹھ تہِ ہسا ووت۔ گوٚو گۄڈٕنیُک ساینسدان کُس چھُ ووتمُت زوٗنہِ پٮ۪ٹھ؟ نیل آرمسٹرانگ۔ کَتیُک اوس؟ سُہ اوس روٗسُک۔ ہوٲیی جہاز چھُ واریاہ فٲیدٕ مند۔ گوٚو یُس یہِ ہوٲیی جہاز چھُ، یہِ چھُ واریاہ فٲیدٕ مند۔ کِتھ پٲٹھۍ؟ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تن ہُنٛد سفر گٲنٛٹن منٛز تہٕ گٲنٛٹن ہُنٛد سفر مِنٹن منٛز کٔرِتھ۔ ٹاٹھیو جِگرو، یُس یہِ ہوٲیی جہاز چھُ، اَتھ ہوٲیی جہازس کۭتیٛاہ فٲیدٕ چھِ؟ یعنی یَس اِنسانس رٮ۪تہٕ وادٕ سفر اوس لگان کرنس، یعنی رٮ۪تہٕ وادٕ وقت اوس لگان أمِس، یعنی کُنہِ جایہِ واتنس، تَتَتھ چھُ ہٮ۪کان یہِ گٲنٛٹن منٛز وٲتِتھ۔ اور یَتَتھ گٲنٛٹہٕ ٲسۍ لگان، تَتَتھ چھُ ہٮ۪کان مِنٹن منٛز وٲتِتھ۔ مثال کے طور پر أسۍ نِمون اکھ مثال اکھ، اگر اَسہِ جوٚمہِ پٮ۪ٹھ، یعنی شہر پٮ۪ٹھ، سرینگر پٮ۪ٹھ آسہِ گژھُن جوٚم، اَسہِ چھِ لگان 10، 11 گٲنٛٹہٕ گاڑِ منٛز، ہاں؟ بیٚیہِ چھِ اِنسان تنٛگ یِوان۔ اگر جہازس منٛز کھسو، زیادٕ کھۄتہٕ زیادٕ 20، 22 مِنٹ چھِ یِمن لگان، ہاں؟ کہِ وۄنۍ ؤنۍتو مےٚ کوٗتاہ گوٚو آسان؟ یعنی 20، 22 مِنٹن منٛز آسہِ اِنسان جوٚمہِ، بیٛاکھ آسہِ گاڑِ منٛز کیٛاہ پکان، دِوان شاہہ شاہہ بیٚیہِ، تہٕ دَپان بیٚیہِ ہسا چھُ اَتھ منٛز، یعنی آرام آسان۔ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تن ہُنٛد سفر گٲنٛٹن منٛز تہٕ گٲنٛٹن ہُنٛد سفر مِنٹن منٛز کٔرِتھ۔ یعنی اِنسان تیز ہٮ۪کان سفر کٔرِتھ۔ سفر کرن وٲلِس چھُ آرام میلان۔ بیٚیہِ یُس اَتھ منٛز سفر کران چھُ، دَپان أمِس ہسا چھُ آرام میلان۔ سمجھ چھا یِوان تۄہہِ؟ گوٚو یہِ چھُ سُہ چیٖز یَتھ منٛز زَن آرام سان اِنسان پٔکِتھ ہٮ۪کان چھُ، بیٚیہِ چھُ کیٛاہ؟ تیز ہا تیز چھُ اِنسان واتان، کُنہِ تہِ جایہِ آسہِ واتُن، فٹافٹ چھُ اِنسان واتان۔ جنگی جہاز چھِ جنگس دوران کامہِ یِوان لاگنہٕ۔ یِتھَے پٲٹھۍ چھُ جنگی جہاز، ہاں؟ دَپان اللہ تعالیٰ بچٲیِن، اگر جنگ آسہِ، جنگس منٛز چھِ یِم جنگی جہاز کیٛاہ؟ اورٕ یور کامہِ یِوان لاگنہٕ۔ وۄنۍ چھُ پایلاٹ ورٲے جہاز تہِ بناونہٕ آمٕتۍ۔ دَپان تَنہٕ اوس پایلاٹ، وۄنۍ چھُ پایلاٹ کَس وَنان؟ جہاز رانَس۔ یِتھ پٲٹھۍ گاڑِ چلاوان ڈرایور چھا، یِتھَے پٲٹھۍ چھُ جہاز چلاوَن وول، تٔمِس چھِ وَنان پایلاٹ۔ دَپان مگر وۄنۍ چھُ پایلاٹ بغٲر تہِ جہاز آمٕتۍ بناونہٕ، یعنی تِم جہاز چھِ آمٕتۍ بناونہٕ یِم زَن کیٛاہ رِموٹَس پٮ۪ٹھ چلان چھِ۔ ہوٲیی جہاز چھِنہٕ صرف اِنسانَن اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان تہٕ اَنان، بلکہِ چھِ مال تہِ اورٕ یورٕ سوزان۔ دَپان ہوٲیی جہازَس چھُنہٕ صرف یُتُے یوت کینٛہہ اِنسانَن نِوان اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ، نہ، بلکہِ ہسا چھُ اَکہِ جایہِ پٮ۪ٹھ کیٛاہ بیٚیِس جایہِ اورٕ یورٕ مال تہِ ساران۔ سمجھ چھا یِوان تۄہہِ؟ گوٚو، یہِ ہسا اوس اَسہِ، یعنی، نیٚمہِ سبقُک ٲخری حصہٕ، تہٕ انشاءاللہ یُس بیٚیہِ کلاس آسہِ دیُن، تِژھ پٲرۍ کرو أسۍ اَمِکۍ سوال زاننٕچ کوٗشِش۔